بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، أزیُک حدیث شریف چھُ، فرموو حضرت عثمان رضی اللہ تعالیٰ عنہ، حضور اکرم صلی اللہ علیہ وسلم ہُنٛد ارشاد چھُ کہِ تۄہہِ منٛز چھُ سُہ انسان بہتر یُس قرآن شریف ہیٚچھِ تہٕ ہیٚچھنایہِ۔ دوستو، بیٚیہِ أکِس حدیث شریفس منٛز چھُ ابو سعید رضی اللہ تعالیٰ عنہ چھُ فرماوان کہِ حضور صلی اللہ علیہ وسلمو فرمووُکھ کہِ حق سبحانہ و تقدس چھُ فرماوان کہِ ییٚمِس شخصس قرآن شریف کہِ مشغولی کہِ وجہ سۭتۍ ذکر یا دعا کرنٕچ فرصت چھَنہٕ یِوان کِہیٖنۍ، أمِس چھُ اللہ تعالیٰ دِوان تمام دعا کرن والٮ۪ن نِش زیادٕ عطا، بیٚیہِ ذکر کرن والٮ۪ن نِش۔ اللہ تعالیٰ چھُ فرماوان کہ اللہ تعالیٰ کے کلام کو سب کلاموں پر ایسی ہی فضیلت ہے جیسے کہ خود حق تعالیٰ شانہ کو تمام مخلوق پر ہے۔ دوستو، حدیث شریف بوٗزِتھ کرو أسۍ تہِ انشاءاللہ أزکہِ پٮ۪ٹھ قرآن شریف کھولنٕچ کوٗشِش، بیٚیہِ پرنٕچ۔